السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ کلہن۔ أسۍ چھِ کلہنس مُتعلق پران۔ کلہن اوس اکھ مشہوٗر تواریٖخ دان۔ أمۍ سٕنٛدِس تواریٖخس چھُ ناو راج ترنگی۔ راج ترنگی منٛز چھُ سٮ۪ٹھاہ پرٛانہِ زمانہٕ پٮ۪ٹھُک کٔشیٖرِ ہُنٛد تواریٖخ۔ کلہن پنڈت اوس سنسکرت زبانہِ ہُنٛد عٲلِم تہٕ شٲعر۔ آز پرو أسۍ اَمہِ برٛونٛٹھ۔ راج ترنگی لفظُک معنی چھُ رازن ہُنٛد دٔریاو۔ راج ترنگی لفظُک معنی چھُ رازن ہُنٛد دٔریاو، بادشاہن ہُنٛد دٔریاو۔ یِتھ کٔنۍ کانٛہہ دٔریاو پتھ کالہِ پٮ۪ٹھ از تام وسان آمُت چھُ، پتھ کالہِ پٮ۪ٹھ از تام وسان آمُت چھُ، تِتھے کٔنۍ روٗدۍ مُختٔلِف راز تہِ پتھ کالہِ پٮ۪ٹھ حکوٗمت کران۔ توے تھووُن اتھ تواریٖخس ناو راج ترنگی۔ مگر کلہنن چھِنہٕ عام لوٗکھ مٔشرٲومٕتۍ۔ تٔمۍ چھُ ہوومُت زِ جاگیٖردار کِتھ پٲٹھۍ ٲسۍ لوٗکن نٮ۪تھ ہٮ۪وان۔ بادشاہ ٲسۍ پانہٕ ؤنۍ لڑایہِ کران تہٕ جنگن منٛز ٲسۍ عام لوٗکھ مارٕ گژھان۔ کلہن اوس پانہٕ برہمن خاندانُک۔ یُس یہِ کلہن اوس، یہِ ہسا اوس پانہٕ برہمن خاندانُک۔ سُہ اوس شِو مت مانان، سُہ اوس شِو مت مانان، مگر سُہ اوس بیٚین مذہبن، باقین مذہبن ہٕنٛدٮ۪ن مانن والٮ۪ن سٮ۪ٹھاہ عزت کران۔ تس اوس نہٕ آلس پسند، توے چھِن آلسٮ۪ن تٲس نہٕ کٔرمٕتۍ۔ سُہ اوس تِمن سرکٲری مُلٲزمن تہِ أٹۍ أٹۍ کڑان، یِم رُشوت رٹان ٲسۍ۔ راج ترنگی چھِ بٔڑ کِتاب۔ اتھ چھِ ٲٹھ باب۔ ٲخری زٕ، یعنی سٔتِم تہٕ ٲٹھِم، چھِ ساروے کھۄتہٕ بٔڑۍ، یِمن اندر چھِ کلہنن پننہِ وقتُک حال تفصیٖل سان لیوٗکھمُت۔ اتھ کِتابہِ چھُ انگریزی تہٕ بیٚین زبانن منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ گوٚو، راج ترنگی چھُ انگریزی تہٕ بیٚین زبانن منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ یِم جملہٕ کٔرِو پوٗرٕ۔ کلہن اوس مشہوٗر تواریٖخ دان۔ راج ترنگی چھِ کٔشیٖرِ ہُنٛد تواریٖخ۔ پریہاس پوٗر اوس برٛونٛٹھ اکھ آباد شہر۔ مشہوٗر۔ کٔشیٖر۔ آباد۔ راج ترنگی چھُ انگریزی تہٕ بیٚین زبانن منٛز ترجمہٕ کرنہٕ آمُت۔ پٔرِو تہٕ یاد کٔرِو۔ أکِم، دوٚیِم، ترٛیٚیِم، ژوٗرِم، پٲنٛژِم، شیٚیِم، سٔتِم، ٲٹھِم، نٔیِم، دٔہِم۔ جواب لیکھِو۔ کلہن کُس اوس؟ کلہن اوس سنسکرت زبانہِ ہُنٛد عٲلِم تہٕ شٲعر۔ کلہن سٕنٛدِس تواریٖخس کیٛاہ چھِ وَنان؟ راج ترنگی۔ کلہن ہٕنٛدِس تواریٖخس چھُ راج ترنگی ناو۔ راج ترنگی منٛز کتیُک تواریٖخ چھُ دِنہٕ آمُت؟ راج ترنگی منٛز چھُ کٔشیٖرِ ہُنٛد تواریٖخ دِنہٕ آمُت۔ راج ترنگی کتھ زبانہِ منٛز چھِ لیکھنہٕ آمٕژ؟ راج ترنگی چھِ سنسکرت زبانہِ منٛز لیکھنہٕ آمٕژ۔